کوٚر ژےٚ زہر باد، ژےٚ دَپیٛاوُے مےٚ گَری، ہَتو بوٗٹھ أنۍ زِ لٲگِتھ، چَپٕنۍ أنۍ زِ، ژےٚ چھُتھ اوٚنمُت ٹھَس ٹھَس، زَن چھُکھ اوسمُت مٲنٛزِ رٲژ گژھُن۔ ہَتو اَسے ژوٗرِ اوس گژھُن، یَتھ کِتھ لَگان چھُ نرم بوٗٹھ۔ اَہَن، مےٚ گژھِ نا آسُن ژھۄپہٕ کرٛٮ۪کہٕ مٕتۍ۔ ٹھٔہر، ٹھٔہر، بہٕ دِمے نظر۔ بَر، بَر، بَر۔ یَتھ ترٛاو گنٛڈ یَلہٕ، جلدی، جلدی۔ یِمو رَٹہِ۔ نو، مےٚ دوٚپ یِم زٕ تہِ تُلہو۔ پَکھ، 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 ژھٹھ ترٛاو ہُم زٕ۔ پَکھ، پَکھ، ترٛاو ییٚتھی، ترٛاو ییٚتھی، حِساب کَرو ییٚتھی۔ ییٚتھی ہو؟ ییٚتھی تہٕ۔ اَسہِ کیٛاہ اَتھ گوٚو دَمَس سۭتی نمسکار۔ بہٕ ہا گٔیَس تٔتی۔ ہے، رُکہٕ دٕنمو۔ بہٕ ہا وَنَے یِتھَے کٔنۍ۔ کیٛاہ؟ یِم چھِ 800 ڈوٚنۍ، 200 گٔیی ژےٚ تہٕ 600 گٔے مےٚ۔ مطلب، بہٕ چھُس ژوٗرِ، ژٕ کِتھ پٲٹھۍ گٔیی 600، یہِ 400؟ تُلۍ کٔمۍ، تُلۍ کٔمۍ؟ رِسکہِ منٛز ژھُن پان مےٚ۔ نو، اَدٕ بہٕ اوسُس ژٕ پَنٕنۍ 200۔ رَٹ 400، 600 یِمو۔ یِمَے زَن ٲلوٕ۔ یِمو چھِ ٲلوٕ، کیٛاہ یِم زَن چھِ؟ یِم چھِ ٲلوٕ۔ ترٛٹھ۔ بہٕ چھُس دَپان، یِم گَرٕ وٲلۍ تہِ کۭتیٛاہ خطرناک چھِ۔ ہَتا۔ سٲنۍ کار ٲسۍ وُمبرِ پھَکھ۔ پَکو، ریڈ ہاو رَٹو، مےٚ باسان اِسلام آبادو۔ أسۍ کَرو کٲم، ہَکہِ حل حل گوٚو، ہَکہِ حل حلٕے۔ أسۍ کَرو کٲم، اَصٕل پٲٹھۍ تُلو لنٛج ٹُکرٕ، گژھو یوٚتَن، ییٚمِس ییٚمِس چھاننَے آسن، تٔمِس تٔمِس اَنو چھٲنِتھ۔ أسۍ کَرو گٮ۪لو سۭتۍ کانوال، پَتہٕ ییٚلہِ باسہِ۔ وٕچھ، کٔرٕن ہَکہِ حقٕچ کَتھ۔ کٔرٕن نا؟ پَتہٕ ییٚلہِ باسہِ، پَتہٕ گژھو أسۍ اُکُن۔ ژوٗر کَرٕنۍ چھُ گۄنہٕے۔ چھَنہ؟ ژٕ کر کٲم، ژٕ ترٛاو یہِ أتھی، بہٕ یِمے گرِ ٹرٛاوزر لٲگِتھ۔ یہِ ہا نِمہٕ بہٕ گرٕ۔ بہٕ ہا وَنہٕ سُہ ٹرٛاوزر، تَتھ منٛز چھُ 17 چندٕ۔ تَتھ منٛز واتن 400، 500 ڈوٚنۍ یِتھَے پٲٹھۍ۔ پَکھ۔ پَکھ۔ بالہٕ یار لگے چانہِ چالے، ہو چالے، أسۍ ہو گژھو کانہٕ والے۔ رٔٹِتھ یوٚت چھُے بدٕ تالے، ہو تالے، أسۍ ہو گژھو کانہٕ والے۔ اہن، ژٕ وَن تہٕ مےٚ اکھ کتھ، ژےٚ مےٚ گرِ ووٚنُتھ، دوٚپُتھ تۄہہِ چھِ ڈوٚنۍ بلاے، کتہِ چھِ ڈوٚنۍ؟ ہتو، ژےٚ چھُیا مےٚ پٮ۪ٹھ بھروسہٕ؟ نہ۔ ہتا، ژٕ ما چھُکھ بیکل تیٚلہِ کتھ آسہِ مےٚ سۭتۍ؟ بوز یِکُن، ژٕ کر آز مےٚ پٮ۪ٹھ بھروسہٕ۔ عبدالرشیٖد نِش چھِ تی ڈوٚنۍ، بٔنی بٔنی بیٚیہِ۔ أسۍ کرو کٲم، ژٕ کر پوٚت ژھٔڑ، بہٕ کرٕ کٲم، بہٕ والہٕ پٮ۪ٹھٕ۔ اگر مےٚ باسیو چھُنہٕ کینٛہہ، تیٚلہِ ترو أتھی، ہُمن چھُ وُنہِ چھاننے غنی کاکنٮ۪ن۔ تتھ دِمو ژنٛجہِ زٕ زٕ۔ ہتا اَسہِ کُس وٕچھِ؟ بہٕ نا یِمے، سُہ ہا چھُ غنی کاک حظ چھُ کٔمیٖن۔ ادا غنی کاک چھِ کٔمیٖن، تِم نا زانٛہہ تُکُن دِوان نظر بیکلا، تیٚلہِ آسن نہٕ تِمو چھٲنمٕتۍ۔ تِم چھِ گرِ آز آوٕرۍ دانٮ۪س کُن۔ ناو ژوٗر ناو کرو نہٕ، اگر وۄنۍ کانوالٕے ہٮ۪کے بہٕ کٔرِتھ۔ کانوالٕے کرو أسۍ، کانوالٕے۔ وۄنۍ کرو پرٛٲنی پٲٹھۍ، یِتھ کٔنۍ کران ٲسۍ باورا۔ ییٚمٮ۪ن کِس ٲکھتٕے، ہُمٮ۪ن کِس چھُ وُنہِ گٮ۪ل۔ لگاو۔ پتہٕ ژٕ، نو، ییٚتٮ۪ن کتھ او، لگاو؟ یہِ چھُ نہٕ ڈوٚن اکھ۔ کھسہِ سا اوٗرۍ؟ آ، نہ، أکِس ڈوٚنِس پٮ۪ٹھ ژھٕن پان جِروٕنۍ ناے، پکھ بہٕ ہاوَے۔ پکھ۔ کھس یتھ أکِس، یتھ چھِ ڈوٚنۍ پانٛژھ شےٚ ہو کیٛاہ؟ اچھا، تَلہٕ کھس ہا، بیکٕل چھِ گٔمٕژ، ژےٚ چھےٚ پَے میون آے۔ بہٕ اوسُس نیوی منٛز، نیوی منٛز۔ ہو، یِن فیل کرٮ۪کھ کینٛہہ۔ اچھا، واہ۔ اَکہِ گیٚلہِ سۭتۍ، اَکہِ گیٚلہِ، لۄکٹہِ گیٚلہِ کوٚت گٔے میٛٲنۍ؟ یہِ گٔے مےٚ قٕسمت واجِنۍ گیٚل۔ اگر بہٕ ییٚتہِ پٮ۪ٹھ لاگہٕ نا موجہِ، ہٮ۪کہٕ بہٕ ییٚتہِ پٮ۪ٹھ لال کٔرِتھ۔ پَکھ روٗزِتھ ژٕ۔ وۄتھ۔ رُکو۔ چلو۔ اَن ٹھیلہٕ، ٹھیلہٕ ہاو۔ ٹھیلہٕ کَتہِ؟ کَتھ کیُتھ چھُ ٹھیلہٕ؟ نو، چندے کۭتۍ چھِ؟ تہٕ بہٕ چھُس یہِ اوس سِدھوٗ موسے والا اوس یہِ سٹایل۔ لُکھ ٲسۍ دَپان سِدھوٗ موسے والہٕ ہُنٛد سٹایل، ژےٚ چھُتھ ییٚتہِ تھوٚمُت ڈوٚنیو موٗجوٗب۔ مےٚ کوٚر نہ کاپی۔ تھا، تھا، مگر حِصہٕ کٔرۍ زِ برابر، اکھ آوُے۔ اکھ۔ تو وٲے۔ او لَتی گٮ۪لٕے کیٛاہ بہٕ گٔے روٗٹِتھ۔ نو خاص اوٗرۍ وۄنۍ وال، اکھ والٮ۪ن گٔے، بیٚیہِ والٮ۪ن کٕم ڈوٚنۍ پانٛژھ شےٚ تہِ اَپٲرۍ۔ اَہَن باورٕ، اَتیو گژھٕ بہٕ بۄن۔ او ژٕ نہ گژھ، نو بہٕ چھُس نہ ییٚتۍ۔ نو پَتہٕ کیٛاہ کھس وَنہٕ وۄنۍ ژٕ، کھس ژٕ۔ پَکھ، ہو، مگر مےٚ سۭتۍ حظ چھُ یہِ لفظ بایو، بہٕ وَنَے گۄڈَے، کیٛازِ پَتہٕ گژھِ نہٕ گژھُن لاسٹَس دَپٮ۪کھ پَتہٕ ہے أمۍ نِس پانَس سۭتۍ کامہِ والہِ، پَتہٕ وَنہِ گامہٕ کٮ۪ن کھرٮ۪ن بوز یِکُن۔ آ۔ کَتھ چھےٚ یہِ۔ کیٛاہ؟ کھسنَس چھِ مےٚ 10 ڈوٚنۍ علاوٕ۔ نو، فی الحال وال ژٕ 10 ڈوٚنۍ۔ نہ، لَگیا 10 ڈوٚنۍ گٔے گۄڈٕ ژٔٹِتھ علاوٕ۔ سُہ وٕچھو پَتہٕ، ژٕ کھس أکِس کُلِس، بہٕ کھس بیٚیِس۔ بیٚیہِ اگر کانٛہہ آو کوٚر، تَمہِ ساتہٕ دِ چُڑِنۍ۔ کھس ژٕ، کینٛہہ نہ چھُ پَرواے، کھس۔ اَتھ دِم لیٚو۔ میٛانہِ خۄدایا۔ ہا، نہ، قد چھُے نہ خۄدایَن دیُتمُت، بہٕ ووتُس تِہرِس تام۔ تُل سا۔ بسم اللہ۔ بہٕ چھُس نہ کِہیٖنۍ نہٕ، ٹٲٹھۍ صٲب، أسۍ ٲسۍ کران ایٚگزرسایز، مےٚ چھُ چیلنج۔ ژےٚ کیٛاہ حظ ووٚتُتھ؟ واپس کیٛاہ حظ ووٚتھُکھ؟ تہٕ وٕچھ، نہ، ژےٚ شُرٮ۪ن دِژٕتھ۔ بہٕ ہا اوسُس ٹراے کران، پتہٕ نیریا شُرٮ۪ن، مےٚ تگیا۔ تہٕ گۄڈَے دیٖزِ ہا ییٚتھی ٹراے، دٲنۍ کلا۔ کھس۔ گٔنیا، زورٕ دِیِو ژٔنٛڈ، زورٕ۔ اگر باسی دِ دٕننٕے۔ تُل۔ نو۔ یورٕ نَے پٮ۪ونٕے کانٛہہ، گٔنیا چھُکھ کتیو؟ مےٚ آو چھُکھ نظرو دوٗر، گٔنیا لانٛز کیٛاہ چھُ ترٛوومُت بنٛد، گٔنیا؟ تو لانٛزٕے ہوت ناو گٔنی تہِ ہاو بنٕے۔ نو گٔنیا، اورٕ کیٛاہ ہاو چھُکھ کران؟ ژٕ ما اوسُکھ ڈوٗنۍ کُلِس پٮ۪ٹھ؟ بہٕ آس تیرِ پٮ۪ٹھ ؤسِتھ۔ لوٚگُے ما؟ نہ۔ وۄتھ ژَل وا۔ وۄتھ۔ نو ڈوٗنۍ والو نا۔ ہتو، نو، مےٚ نہٕ باسان، مےٚ نیرِ واش یَتھ۔ ڈوٗنۍ 10، 30 ؤٹۍ۔ وۄتھ آرام سان، وۄتھ آرام سان۔ کھس بیٚیہِ۔ یَتھ زَن کیٛاہ پَکے لاک۔ یَتھ چھُ پاس وٲرڈ کیٛاہ تام۔ ہتھ ہا گوٚو سا واش۔ گوٚو ٹھیٖک۔ تُل وۄنۍ پَکہِ یِتھ پٲٹھۍ أزکہِ پٮ۪ٹھ۔ دوٚپ مے، کَتھ بوز۔ مےٚ ہا باسان، مےٚ ہا چھُ گٮ۪لایی، مےٚ نا تَگہِ یِتھ کٔنۍ والُن۔ گٮ۪لایہِ ژھٕن بَلاے، کَن والہِ سۭتۍ تاو کانٛہہ فٲیدَے۔ ہا، بہٕ ہا ژَلَے گَرَے۔ ہتا بہٕ، أسۍ والو گٮ۪لَو سۭتۍ بار۔ نا، أسۍ ہو کَرو کٲم، أسۍ ہو دِمو ہوٚتھۍ پرٛٮ۪تھ۔ عزیٖز نِس ہو دِمو ژرٛۄٹھٕے۔ ہو، ییٚتہِ نہٕ پَتہٕ اورٕ عزیٖز یی، سُہ کیٛاہ پَتہٕ لاگہِ؟ ہو، ییٚلہِ یی تہٕ ژَلو۔ پُشراو خۄدا۔ کُنُے دَو ژھٕنو۔ پَکھ ییٚتھۍ ہو۔ ژٕ کر بایو کٲم، ژٕ کھٔسۍ زِ نہٕ وٕنکٮ۪س کُلِس پُلِس کینٛہہ، کیٛازِ ژٕ چھُکھ پَتہٕ ژھانڈان 10 ڈوٗنۍ علاوٕ، وۄنۍ کھسہٕ بہٕ پانَے، بہٕ رَٹہٕ نہٕ ڈوٚن کانٛہہ علاوٕ تہِ۔ آ، دۄہ نہ، نہ، مےٚ کیٛاہ، نہ کر ژٕ کھس۔ نظر تھٲیزِ ہورٕ یورٕ تھٲیزِ نظر، اگر کانٛہہ آو تہٕ کرٛٮ۪کھ دِزِ۔ تُل، تُل، اگر بۄن وۄن گوٚکھ، مےٚ دِزِ یورٕ گٔژھِتھ لگے لیٖکھِتھ کوٹس منٛز۔ خۄدایا، مگر قہر چھُ گژھان یَتھ کُلِس کھسان کھسان۔ ہتو، ہو، دٕنن تہِ دٕنن یُتھ سٲری۔ شاباش۔ تہٕ پٮ۪وان چھُ ہورٕ۔ پیٚیہِ درٛکڑو، پیٚیہِ درٛکڑ۔ ٹھٔہرۍ زِ بہٕ کھسہٕ۔ میانہِ رۄبا، میانہِ رۄبا، یتیٖم تہٕ مسکیٖن، میانہِ رۄبا، غریٖبن کر مدد، میانہِ رۄبا، میانہِ رۄبا۔ أسۍ چھِ لاچار، میانہِ رۄبا، میانہِ رۄبا، أسۍ چھِ لاچار۔ غریٖبن مسکیٖنن، میانہِ رۄبا، کُس مانہِ اَسہِ؟ أسۍ چھِ وٕنکٮ۪ن درسگاہس خٲطرٕ ڈوٗنۍ سۄمبراوان۔ کُس مانہِ؟ کُس مانہِ؟ أسۍ چھِ درسگاہس خٲطرٕ ڈوٗنۍ سۄمبراوان، میانہِ رۄبا۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ تُہۍ چھِو ٹھیٖک، اَصٕل؟ ژےٚ چھِی یو کاہ ستمبر اور، تَلو بۄن وَس بۄن۔ گٔنیا، کیٛاہ حظ چھُکھ وۄہوڑ کران؟ تَلو اَتو، اَدٕ کر یو۔ تَلو بۄن وَس، بۄن وَس، بۄن وَس۔ مولوی صٲب، یہِ پَزیا؟ نہ حظ نہ، یہِ کیٛاہ چھُ؟ جٲیِز؟ یہِ چھا ژوٗرِ کھوٚتمُت؟ اَدٕ، ہے، ژٕ چھُکھ نا وٕچھان؟ خبر یہِ کُہُنٛد؟ خبر مےٚ نَے پانہٕ پَیی۔ ہے، نادان، نادان شُریا۔ تُہۍ کَتہِ چھِو آسان؟ بہٕ حظ ییٚتہِ آسان بۄنہٕ آستان مسجد۔ یہِ والُن بۄن گۄڈٕ۔ نہ حظ، یہِ وَسہِ، وَسہِ، وَسہِ پانَے۔ بۄن وَس، بۄن وَس۔ أمِس کَرٕ بہٕ قبر۔ اَہَن حظ، اَوا۔ أمِس کَرٕ بہٕ قبر آز۔ چلو، یہِ چھُنہٕ پانَس صحیح دُنیا۔ تُہۍ نیٖروا؟ نہ حظ، نہ کوٚت۔ نہ حظ، نیرٕ کوٚت؟ دَپ تُہۍ گوٚبریا، گوٚبریا، یہِ پَزِ نہٕ۔ کیٛاہ؟ ژوٗر چھِ، اگر دَپان برونٛٹھ ییٚلہِ ژوٗرَس ٲسۍ نا رَٹان، تٔمِس ٲسۍ ۂسۍ زٕ ژَٹان۔ أزیُک زمانہٕ چھُ، وۄنۍ چھِ أسۍ مُسلمان، یہِ کَری ژےٚ معاف۔ بیٛاکھ ہیٚکہِ نہٕ کٔرِتھ۔ یہِ چھُ نیک کوٚرمُت پروردگارن، ٲکھ ژھیو، ٲکھ ژھیو۔ تہٕ دِ ژٕ مےٚ تھٔنۍ۔ یہِ چھُ پروردگارن رُت، نہ حظ پتھر بیٚیہِ أکِس مِنٹس پتھر۔ بہٕ چھُس بدلہِ حظ یِوان ژٕ بیٚہہ پتھر۔ نہ، ژٕ بیٚہہ پتھر، بہٕ ہیٚچھناوَتھ ژٕ بیٚہہ۔ برونٛٹھِم چھُکھ نا ژٕ وَنان ۂسۍ زٕ ٲسۍ ژَٹان۔ ییٚمِس ژَٹہٕ بہٕ یٔڈ، ژَٹہٕ بہٕ کرٛیٚہن ماز۔ نہ حظ، اکھ مِنٹ کر، نہ حظ، اکھ مِنٹ کر، یہِ چھا جٲیِز؟ نہ حظ۔ أمِس ترٛاوٕ بہٕ چھَکہٕ سیوٚد۔ ہتا نہ حظ، ہے، ژٕ ٲسۍ زَن، ہے۔ جلدی کر۔ سُریش رینا۔ نہ حظ، کَتھ بوز۔ سُہ اوس یہِ۔ نہ حظ، بہٕ کیٛاہ وَنہٕ؟ نہ حظ، بہٕ وَنہٕ۔ مولوی صٲب، اَتے ژٕے پھسیو۔ نہ حظ، کَتہِ؟ ژٕ چھُکھ ڈاکوٕے۔ نہ حظ، کَتہِ؟ دَپان مولوی صٲبَس پیٚیہِ چوب، دوٚپنَس، نہ، اَتھ، نہ حظ۔ أڑی زٕ، نہ حظ۔ ہے۔ نہ حظ، وارٕ وارٕ۔ بیٚیہِ کیٛاہ دِژٕتھ ییٚتھٕے ٹوٗپۍ کھڑا کھڑا، دوٚپُن، بہٕ چھُس مولوی۔ بہٕ زانہٕ نہٕ زٕہٕنۍ ژوٗر کٔرمٕژ۔ ترٛےٚ ڈوٗنۍ پَتھر، ترٛےٚ ڈوٗنۍ پَتھر کٕمسٕے بٔڑۍ۔ نہ حظ، کَن والہِ یِم زٕ۔ نہ حظ، وانۍ ہے کھژاے وانۍ۔ نیٖرِو گرٕ، گرٕ نیٖرِو مےٚ ییٚتھی۔ نیٖرِو، نیٖرِو، نیٖرِو۔ ہو راجا، بناے یِمے وۄنۍ لگیو، وۄنۍ گوٚو یِمن دۄن حصہٕ کرُن۔ کیٛاہ حظ یہِ؟ نہ حصہٕ، ژٕ وَن تہٕ مےٚ گۄڈٕ اکھ کتھ۔ اہن، ژےٚ نَے ؤنِتھ تہٕ ٲس یہِ ٹوٗپۍ، یہِ کپٲرۍ أنِتھ ژےٚ ییٚتہِ کَس؟ ہو بیکلا، اَسہِ چھِ لگان مےٚ ایمرجنسی وِزِ۔ اَسہِ چھِ ایمرجنسی۔ دُن ڈوٗنۍ، دُن ڈوٗنۍ۔ کیٛاہ حظ یہِ؟ بہٕ نَے یِمٕے نہٕ، بہٕ کَرٕ ہتو وانۍ والو۔ بہٕ نَے گِنٛدٕے نہٕ، نہ یِمہٕ بہٕ ژےٚ سۭتۍ۔ چھُ پرٛانیو ووٚنمُت۔ ژٕ چھُکھ زورٕ رَٹناوان یِم ڈوٗنۍ۔ ہنٛگتہٕ منٛگہٕ چھا تِمو ووٚنمُت؟ یارٕ، مےٚ یِم پَنٕنۍ ڈوٗنۍ زٕ تہٕ ٹھیلہٕ۔ نیر، ٹھیلہٕ گوٚوُے ژےٚ۔ نہ، ٹھیلہٕ کوٚت لَگہِ؟ کیٛاہ حظ چھُ ڈوٗنۍ برابر حِصہٕ؟ کر حِصہٕ؟ حِصہٕ۔ اَکھ ژےٚ، اَکھ مےٚ۔ ژےٚ زٕ، مےٚ زٕ۔ وۄنۍ روٗد اَکھ۔ یہِ رُکہِ اَکھ نہٕ کینٛہہ، یہِ اَکھ۔ ژےٚ اَکھ مِنٹ، مےٚ اَکھ مِنٹ۔ آو یہِ حِصہٕ برابر؟ مےٚ آیہِ ڈایے ڈوٗنۍ۔ مےٚ تہِ آیہِ نا ڈایے۔ ہُہ کیٛاہ چھُے نا اَتھَس منٛز بیٚیہِ زٕ؟ کِہیٖنۍ نہ یہِ کیٛاہ۔ غنی، غنی، یہِ کیٛاہ چھُکھ نا وۄنۍ؟ اَکھ، اَکھ۔ ژٕ آز ماجہِ ہُنٛد قسم چھُکھ ژٕ خۄد غرضی وَنان۔ کھوٚت کُس کُلِس؟ نہ، بہٕ کھوٚتُس نہ کُلِس، مےٚ چوب تہِ رٔٹۍ۔ اَدٕ چوب سُے، ژےٚ پھسٲیِتھ، مےٚ ما پھسٲے؟ اَدٕ بہٕ وَنہٕ، بہٕ گژھٕ فاروق نہِ یورَے گرٕ، بہٕ دَپَس أمۍ ژھٕنۍ مےٚ سٲری ڈوٗنۍ۔ اَدٕ رَٹ نہ، یِم زٕ کَتھ لَگَن وۄنۍ، مانہِ تَکھ یِم زٕ تہِ اوٗرۍ۔ بہٕ کیٛاہ کَرنہِ آوُس تیٚلہِ ژےٚ سۭتۍ؟ اَدٕ مےٚ یِمَن ڈوٗنٮ۪ن۔ اور کوٚت ژھٕنِتھ باورا؟ مےٚ نَے، میون حِصہٕ بہٕ یہِ کَرَکھ تہِ، ژےٚ کُس؟ اَدٕ نہ، ژےٚ کیٛاہ؟ مےٚ کیٛاہ؟ تُہۍ اَکُے چھُو لَگیا۔ بہٕ کیٛاہ چھَس نہٕ اگر مےٚ بار دُبار ووٚنُتھ نا، تُہۍ یِتھَے کٔنۍ پَکھ سون، ڈوٗنٮ۪ن نہِ۔ خانٛدرَس کیُتھ زیُن پھَلناوُن۔ تی دوٚپ مےٚ، اگر مےٚ بار دُبار ووٚن نا ڈوٗنٮ۪ن نہِ، تٔتی کَرَے دروازَس پٮ۪ٹھ کھَش۔ یور کوٚت چھَس بہٕ؟ بہٕ کیٛاہ وَنہٕ؟ ڈاے ڈوٗنۍ۔ ہے، مےٚ کیٛاہ پانَس کیٛاہ، مےٚ کیٛاہ پانَس کیٛاہ؟ یہِ ژوٗنٛٹھ یَتھ کیٛاہ؟ ترٛے۔ ترٛےٚ، مےٚ اوس اَکھ۔ زٕ آو ٲسِتھ کیٛازِ؟ اَتھ دۄن کیٛاہ یِیو؟ اورٕ چھِ دۄن ڈوٗنٮ۪ن رۄپَے۔ آ، ڈوٗنِس حظ چھِ رۄپَے۔ پَکھ مےٚ سۭتۍ، بہٕ ہاوَے۔ ژےٚ سۭتۍ یِمَے، نیر، مےٚ نَے چھُ یُنُے ژےٚ سۭتۍ، بہٕ ژَلہٕ۔ نیران چھِ کھیوٚس پَنُن یوٗرۍ۔ لڑٲے تہِ گٔے پننہِ جایہِ، دوستی پھٕٹٕنۍ تہِ گٔے پننہِ جایہِ۔ گۄڈٕ ژھانڈٕ بہٕ یِم ڈوٗنۍ زٕ، یِم أمۍ یور لٲگۍ، دۄن ڈوٗنٮ۪ن چھِ، ڈوٗنِس چھِ رۄپَے۔ کیٛاہ ژٕ کیٛاہ کران ہتو مٔکریا؟ ژٕ کیٛاہ یور کران؟ بہٕ آیاس یِم ڈوٗنۍ زٕ ژھانڈنہِ۔ اہن، تِمے میٲنۍ ڈوٗنۍ نہ، ژےٚ وٕنۍ دوٚپُتھ، ہے، بہٕ یہِ کر تہِ کر، یِمے پھٕرٕ جال چھِ گژھان سماوار۔ مےٚ اوس نہ جہل تَمہِ ساتہٕ۔ پکھ، پکھ، نیرو وۄنۍ گرٕ، پکھ، نار لوٚگُے یِمن ڈوٗنٮ۪ن۔ پکھ۔